اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اسہِ چھِ آز ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖری پرُن۔ سٲنِس سبقس چھِ ناو رٕتۍ عادت۔ رٕتۍ عادت۔ رٕتۍ عادت کیٛاہ گٔے؟ رٕتۍ عادت گٔے اصٕل عادت، اصٕل اصٕل کالٹی، تِمن وَنو رٕتۍ عادت۔ مٲلِس ماجہِ ہُنٛد مانُن، یہِ تہِ گوٚو رُت عادت۔ اُستاد سُنٛد مانُن، یہِ تہِ گٔے رٕتۍ عادت۔ زِٹھٮ۪ن سلام کَرٕنۍ، یہِ تہِ گٔے رٕتۍ عادت۔ یہِ کینٛژھا اُستاد وَنہِ، تَتھ پٮ۪ٹھ عمل کَرٕنۍ، رٕژن رٕژن کَتھن پٮ۪ٹھ، تِم گٔے رٕتۍ عادت۔ سَگ، گۄڈٕنِکۍ لفظ سَگ، رٕکھ، وارِ، عزت۔ اسلم چھُ پوشن سَگ دِوان۔ أکِس چھُ لٔڑکہٕ یہِ اسلم، یہِ چھُ پوشن دِوان سَگ، یہِ چھِ أمۍ سٕنٛدۍ رٕتۍ عادت، اصٕل عادت۔ اسلم چھُ وَتہِ کھوورِ اَندٕ پَکان۔ اسلم چھُ پَکان وَتہِ، سڑکہِ چھُ یہِ پَکان لیفٹ سایڈٕ، کھوورِ اَندٕ چھُ یہِ پَکان۔ یہِ چھُ أمۍ سُنٛد اصٕل عادت۔ اَسہِ تہِ پَزِ پَکُن کَمہِ سایڈٕ؟ سڑکہِ کھوورِ سایڈٕ۔ اسلم چھُ لٲنہِ منٛز روٗزِتھ پننہِ وارِ پیاران۔ اسلم چھُ بیٚہوان لٲنہِ منٛز، تَتھ منٛز روٗزِتھ چھُ یہِ کَتھ پرٛاران؟ پننہِ وارِ۔ یہِ تہِ چھِ أمۍ سٕنٛدۍ اصٕل عادت۔ اَسہِ تہِ پَزِ نہٕ جنگ کَرُن کینٛہہ، برٛونٛہہ کُن، برٛونٛہہ کُن ژَلُن۔ اَسہِ تہِ پَزِ پننہِ وارِ پرٛارُن۔ أسۍ وۄتھو تہٕ نیرو برٛونٛٹھ، اَسہِ یۄس وٲرۍ آسہِ، سُہ ترٛاوون پَتھ تہٕ پانہٕ اَژو برٛونٛٹھ، تہِ چھُنہٕ آسان کَرُن کینٛہہ، پننہِ وارِ چھُ آسان پرٛارُن۔ اسلم چھُنہٕ چاکہٕ سۭتۍ، میٖلہِ سۭتۍ یا ژٕنہِ سۭتۍ لبن رٕکھ دِوان۔ اسلم چھُ واریاہ اصٕل شُر، یہِ چھُیی نہٕ پننٮ۪ن لبن میٖلہِ سۭتۍ یا ژٕنہِ سۭتۍ رٕکہٕ دِوان۔ اَسہِ تہِ پَزِ نہٕ دیُن پننٮ۪ن لبن رٕکہٕ کینٛہہ، تِکیٛازِ یہِ چھَنہٕ اَصٕل عادت کینٛہہ، یہِ چھُ بُرٕ عادت اگر أسۍ پننٮ۪ن لبن دِمو ژٕنہِ سۭتۍ، میٖلہِ سۭتۍ رٕکہٕ۔ اسلم چھُنہٕ لیکھنہٕ وِزِ یا قلمہٕ یا پٮ۪نسل زیٚوِ کُن لاگان۔ یُس اسلم چھُ، یہِ چھُنہٕ لیکھنہٕ وِزِ، پرنہٕ وِزِ قلم نِوان زیٚوِ کُن کینٛہہ یا پٮ۪نسل چھُنہٕ یہِ نِوان زیٚوِ کُن کینٛہہ۔ یہِ چھُ بُرٕ عادت، سُہ چھُنہٕ نِوان یہِ زیٚوِ کُن کینٛہہ۔ اَسہِ تہِ پَزِ نہٕ نیُن کینٛہہ قلم زیٚوِ کُن یا پٮ۪نسل۔ یہِ چھُنہٕ اَصٕل عادت کینٛہہ زیٚوِ کُن نیُن۔ اسلم چھُ رُت لٔڑکہٕ تہٕ أمِس چھِ رٕتۍ عادت۔ یُس یہِ اسلم چھُ، یہِ لٔڑکہٕ چھُ، یہِ بَچہٕ چھُ، أمِس چھِ رٕتۍ عادت۔ یہِ چھُ رُت شُر، أمِس چھِ رٕتۍ رٕتۍ عادات۔ سٲری شُرۍ گژھن رٕتۍ رٕتۍ عادت پانناوٕنۍ۔ سٲری شُرۍ گژھن رٕتۍ رٕتۍ عادت پانناوٕنۍ۔ سٲری شُرۍ گژھن پانَس منٛز کیٛاہ کَرٕنۍ پٲدٕ؟ رٕتۍ رٕتۍ عادت۔ مٲلِس ماجہِ گژھِ خدمت کَرٕنۍ۔ یُس اَسہِ پَنُن مول موج چھُ، تَس گژھِ کَرٕنۍ خدمت۔ یہِ سُہ وَنہِ، تَس تہِ گژھِ مانُن۔ اُستادَن، مٲلِس، ماجہِ تہٕ زِٹھٮ۪ن گژھِ عزت کَرُن۔ یُس اُستاد چھُ، ماشٹر چھُ، مول چھُ، موج چھِ، زِٹھۍ چھِ، یِم پانَس زِٹھۍ چھِ آسان، تِمَن گژھِ عزت کَرُن۔ زِٹھٮ۪ن گژھِ سلام کَرٕنۍ۔ یِم زِٹھۍ زِٹھۍ آسَن، تِمَن گژھِ کیٛاہ کَرٕنۍ؟ سلام۔ اَپُز گژھِ نہٕ وَنُن۔ یُس اَپُز چھُ، سُہ گژھِ نہٕ وَنُن کینٛہہ۔ ژوٗر گژھِ نہٕ کَرٕنۍ، ژوٗر گژھِ نہٕ کَرٕنۍ کینٛہہ، لُکہٕ ہُنٛد چیٖز گژھِ نہٕ نِنۍ کینٛہہ۔ سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ اَسہِ کَپٲرۍ چھُ لٲزِم پَکُن سڑکہِ؟ کھوورِ اَندٕ، لیفٹ سایڈٕ گژھِ أسۍ پَکٕنۍ سڑکہِ۔ پوشَن گژھِ سَگ دیُن۔ یِم پوشہٕ کُلۍ چھِ أسۍ نٔوراوان، یِمَن گژھِ سَگ ہنا دِنۍ۔ خدا حافظ۔